پنن زیو پنن کت وچھن والن تو بوزن والن بی سکس ویڈیو لیکچرس مز خوش آوے ناظرین محترم السلام علیکم ورحمۃ اللہ وبرکاتہ ازیک سون یہ ویڈیو لیکچر دہمہ جمٲژ ہندین طالب علم باپت یم زن دہمہ جمٲژ کوشر مضمون پران تہند باپت یہ اک نظم اک دراصل ات نظم ناو شام مگر یہ نظم پرن برو ضرور اس شعرس متعلق زان حاصل کر متن پتہ اگر اس بون پہمت وسو اس وچھو ات باضابطہ پٹھ شعر سن زان دت ات مزن چھ مخصر پٹھن سن زان لکھت زی غلام احمد فضل یم زن چھ یم زائے ڈبتل سری نگر کنوہ شیتھ شُراہس مز و اگر اس پورو تاریخ وچھو تیل زائے غلام احمد فضل صاحب 13 اگست کنوہ شیتھ شُراہ اگر پورو تاریخ تھو یاد تیل زاو غلام احمد فضل کنوہ شیتھ شُراہس مز مگر تاریخ اس 13 اگست تو زا ژورس مز کور یمو انتقال تو اگر وہ تاریخ تھو پورو یاد تیل گزرے تم 10 جولائی 2004 عیسوی مز یم اس مشہور نعت گو زیادہ پہمت اس غلام احمد فضل صاحب نعت لکھن لحاظ مشہور تکیاز مو خوبصورت نعت لکھمت بڑ بہترین نعت لکھمت نعت گو اگر اس وچھو بحثیت نعت گو یم مشہور یمو لچھ غزل تمو لکھ شرین باپت دعا تہ بٲتھ تہ تو دپان قدرتی نظارن تو سمٲجی موضوعن ہنز اگر اس کت کرو تیل یمو بڑ بے شمار نظم لچھمز یمن پیٹھ مختلف موضوعاتن پیٹھ یمو نظم لچھمز تو یم بسیار گو شعر بسیار گو شعر گو یہ کثیر کلام لیوکھمت یعنی واریاہ تعداد مز شعری کرمز قریباً زہ درجن پیٹھی یمو شعر سمبرن یہن شایع سپز مز یمو کتاب لیچمز درجن گئی 12 زہ درجن گئی 24 گو 24 پیٹھی کتاب یمو لیچمز یہن کیہ نظم واریاہ مشہور اگر اس وچھو شام چھ تاج محل چھ ڈل زونی مز یا گلمرگ مگر ساروی کھوتہ زیادہ مشہور یس زن یہ نظم چھ سہ کرالہ کور بیٚیہِ دِمو مۄخصر پٲٹھۍ أمۍ سٕنٛز زان زِ غلام احمد فٲضل صٲب زایہِ 13 اگست 1914 عیسوی منٛز تہٕ یِم زایہِ شہرِ سرینگر یعنی ڈبتل سرینگر تہٕ اگر وٕچھو پروفیشن لِحاظ یِم ٲسۍ دراصل وۄستاد یِم ٲسۍ ٹیٖچر پروفیشن کِنۍ تہٕ پتہٕ گٔے یِمن ترقی تہٕ پتہٕ روٗد یِم واریاہس کالس ہیڈ ماسٹر تہِ فٲضل صٲب ٲسۍ مشہوٗر تہٕ مقبوٗل کٲشِر شعر یِمو عام موضوٗن پٮ۪ٹھ تہِ بٲتھ لیٚکھۍ تِمو چھِ شُرٮ۪ن ہٕنٛدۍ باپتھ واریاہ دُعا تہِ لیٚکھمٕتۍ اگر تۄہہِ ٲٹھمہِ جمٲژ منٛز پوٚرمُت آسہِ میانٮ۪ن کتھن تہٕ سۄکھنن دِکھ نہ اثر خۄدایا یی بو منٛگے ژےٚ شُرۍ پٲٹھۍ منظوٗر کر خۄدایا چھِ مشہوٗر یِہٕنٛز اکھ نظم اکھ دُعا یہِ نظم اکھ دُعا یُس زن ٲٹھمہِ جمٲژ ہُنٛد گۄڈنیُک سبق چھُ تِمو لیٚکھۍ اخلٲقی نظمہٕ تہِ تہٕ واریاہ نُند مٔنۍ نعت تہِ ییٚمہِ کِنۍ تِم شہرگام سٮ۪ٹھاہ مقبوٗل سپٕدۍ تہٕ یِم ٲسۍ خۄشنویٖس تہِ یعنی کیلیگرٛیفی تہِ ٲسۍ یِم کم کینٛژھا زانان بڑٕ خوٗبصوٗرت ٲسۍ لیکھان تہِ یِہٕنٛز واریاہ شعر سُمبرن چھِ چھاپ سپزمٕژ 2004 منٛز کوٚرمُت انتقال اگر پوٗرٕ تٲریٖخ وٕچھو تیٚلہِ سپٕدۍ یِم 10 جُلاے 2004 عیسوی منٛز یِم عالمہٕ اسہِ نِش جُدا تہٕ وٕچھو یُس زن یِمو نظم لیچھمٕژ چھِ اتھ نظمہِ پٮ۪ٹھ کرو أسۍ کتھ اتھ نظمہِ چھُ دراصل عنوان شام شام چھِ اسہِ پیی شام چھِ أسۍ ونان ییٚمہِ ساتہٕ آفتاب لوسان چھِ پتہٕ شامُک وق یِوان تمہِ کِس منظرس چھِ یِمو بڑٕ خوٗبصوٗرت منظر کٔشی کٔرمٕژ کوہن پیٚٹھۍ پیٚٹھۍ بالن أنٛدۍ پٔکۍ آیستانن شیٖن شیٖنس مۄکھ رنٛگیٖن شفقن ہٕنٛدۍ فٔتۍ شولان وۄشلان پوٗرب کِنۍ سۄن عام سۄندر سۄندر شام کوہ یعنی بال پہاڑ یتھ أسۍ ونان چھِ دپان پہاڑو پیٚٹھۍ پیٚٹھۍ بالن أنٛدۍ پٔکۍ یعنی ییٚمہِ ساتہٕ أسۍ دوٗرِ نظر چھِ ترٛاوان پہاڑن کُن دوٗرِ وٕچھان چھِ یِمن کوہن پیٚٹھۍ پیٚٹھۍ چھِ اسہِ کیاہ گژھان نظرِ آیستانن شیٖن آیستان گوٚو کلٕچ تال یعنی یُس یِمن پہاڑن ہٕنٛز تال چھِ آسان پیٚٹھِم حِصہٕ چھِ آسان تتھ چھِ سٲرسٕے شیٖن آسان شیٖنس مۄکھ رنٛگیٖن امہِ شیٖن سۭتۍ چھِ سفید نیار آسان سٲرسٕے پھیوٗرمُت یِم چھِ سفید آسان گٔمٕتۍ شفقن ہٕنٛدۍ فٔتۍ بدلہِ شامُک وقت چھُ یِوان پتہٕ چھُ شفق پیٚوان شفق گوٚو ییٚمہِ ساتہٕ آسمانس وۄزجار ہیوٗ گژھان چھُ تتھ وۄزجار چھِ ونان أسۍ شفق شامرُن تہِ یتھ کٲشِر پٲٹھۍ ونان چھِ أسۍ تمِکۍ شفقن ہٕنٛدۍ فٔتۍ چھِ پیٚوان یہِ چھِ منٛزٕ شولان منٛزٕ تیز گژھان منٛزٕ وۄشلان تہٕ یہِ چھِ ڈِم تہِ گژھان منٛزٕ منٛزٕ تیز تہِ گژھان یعنی شولان وۄشلان پوٗرب کِنۍ سۄن عام مشرق سایڈ بہٕ چھُ سۄنہٕ رنٛگ گژھان سٲرسٕے آسمانس سۄندر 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 چھُ ہِندی لفظ سۄندر میٖنٕز خوٗبصوٗرت خوٗبصوٗرت شام اَمہِ پتہٕ اگر أسۍ بیاکھ بند وٕچھو اتھ منٛز چھِ لیٚکھِتھ کھیتن لارُن کھٮ۪ن چٮ۪ن ژھارُن ژرِ تامتھ حٲران نفسٕکۍ مُشکِل زان کٔمۍ دیُت جاناوارن آلو آلین کُن لٔج لام سۄندر سۄندر شام سۄندر سۄندر شام شعر چھِ ونان کھیتن لارُن کھٮ۪ن چٮ۪ن ژھارُن دراصل انسانس چھُ خۄداین نفس پتے دیُتمُت نفسہٕ موٗجوٗب چھُ أمِس پیٚوان دۄہے صُبحٲے گرِ نیرُن تہٕ پنٕنۍ محنت مشقت کٔرِتھ کینٛہہ اوزکہٕ کماوُن تہٕ یڈٕ پالٕنۍ کھیتن لارُن یِم زٔمیٖندار وغیرہ چھِ یِم چھِ یِمن زٔمیٖنن پٮ۪ٹھ کھیتن کھیت چھِ أسۍ ونان زٔمیٖنس پٮ۪ٹھ گژھان یِمن لٲرِتھ آسان کٲم کار کران
دراصل چھِ کھٮ۪ن چٮ۪ن یِم ژھاران اِنسانٕے یوت نہٕ کیٚنٛہہ بٔلکہِ ژَرِ تامَتھ ہٲران. یِم زَن ژَرِ چھِ آسان, یِم زَن جاناوار چھِ آسان, تِم تہِ چھِ باضٲبطہٕ پٲٹھۍ کیٚمۍ کرٛیٖل بیترِ باقٕے چیٖز ژھانڈان پنٛنٮ۪ن بَچَن خٲطرٕ تہٕ نفسٕکۍ مُشکِل زان. دَراصل چھِ نفس اَمہِ موٗجوٗب چھُ اِنسانَس پٮ۪وان نیرُن, اَمہِ موٗجوٗب چھُ جاناوارَن تام پٮ۪وان نیرُن. کٔمۍ دیُت جاناوار نالو؟ مگر پَتہٕ چھِ اَکھ وق اَکھ یِوان, اَکھ چیٖزا اَکھ چھِ یِوان زِ یِم جاناوار چھِ واپَس کُن یِوان. کیٛاہ آلٮ۪ن کُن لٔج لام, یِمَن چھِ آلٮ۪ن کُن لام میٖنٕز گٔے لام چھِ أسۍ وَنان ییٚمہِ ساتَن لاین قطار ہِش لَگان چھِ. یِم چھِ لٲنہِ منٛز یِوان واپَس شامَن, یُتھُے شامُک وق چھِ گژھان پنٛنٮ۪ن آلٮ۪ن کُن. سۄندَر سۄندَر شام, سۄندَر سۄندَر شام. گوٚو شامُک وق ییٚمہِ ساتہٕ گژھان چھِ, یہِ زٔمیٖندار تہِ چھِ کھیت پنٛنہِ زٔمیٖن پٮ۪ٹھ واپَس یِوان تہٕ یِم جاناوار تہِ چھِ پنٛنٮ۪ن آلٮ۪ن کُن واپَس یِوان, تِکیٛازِ شام سَپُد, وٕ چھِ یِمَن واپَس پَنُن گَرٕ یُن. اَمہِ پَتہٕ چھِ بیٛاکھ مِصر, أتھۍ منٛز گامٕچ سۄندَر آمٕژ پھیٖرِتھ کھیوٚل ہٮ۪تھ بال, پٔتۍ پٔتۍ لَژھِ تِم بال, پیا پیا میا میا, پیا پیا میا میا, نیٖرُک جب یاد آم سۄندَر سۄندَر شام. شٲعر چھِ وَنان زِ أتھۍ منٛز ہَسا وٕچھ مےٚ گامٕچ اَکھ سۄندَر, اَکھ خوٗبصوٗرت کوٗرا اَکھ, یُس زَن کھیوٚل ہٮ۪تھ چھِ آسان. کھیوٚل چھِ أسۍ وَنان ییٚمہِ ساتَن واریاہ چاروٲے گُپَن یِم زَن آسان چھِ تِہُنٛد یُس زَن جُنٛڈ چھُ آسان, ییٚمہِ ساتہٕ واریاہ تعدادَس منٛز تیٖر وغیرہ آسان چھِ تَتھ چھِ کھیوٚل وَنان أسۍ. تہٕ یہِ ہَسا ٲس بالَس پٮ۪ٹھ نِمٕتۍ یِم گاسہٕ کھیٚنۍ یِم تیٖر ویٖر, یہِ کھیوٚل, تہٕ شام وقتَس ہَسا چھِ کھیوٚل ہٮ۪تھ واپَس پھیران پٔتۍ پٔتۍ لَژھِ دُمبال. أمِس چھِ پَتہٕ پَتہٕ لَژھ وۄتھان, دُمبال میٖنٕز گوٚو پَتہٕ پَتہٕ لَژھ دُمبال, یعنی أمِس چھِ پَتہٕ پَتہٕ لَژھِ دُمبال وۄتھان. پیا پیا میا میا, أتھۍ منٛز یِم چھِر وِر باقٕے یِم زَن یِم تیٖر چھِ یِم چھِ پیا پیا میا میا کَران, پیا پیا میا میا کَران. نیٖرُک جب یاد آم, شٲعر وَنان مےٚ ہَسا پیوٚو نیوٗر. نیوٗر چھُ تۄہہِ پَیی, ییٚمہِ ساتَن گاسٕچ وٮ۪سَے چھِ گژھان پَتہٕ چھِ گژھان کٲم, یِم زَن یِم چاروٲے اَسہِ گَرَن منٛز چھِ آسان یِم چھِ أسۍ دوٗر سوزان نیوٗر. نیوٗر گٔے سُہ جاے ییٚمہِ ساتہٕ أسۍ پہاڑَن منٛز گژھان چھِ تہٕ پہاڑَن منٛز چھِ أسۍ وٕچھان تَتہِ چھِ آسان واریاہ تِم گاسہٕ مٲدان, ییٚتہِ واریاہ گاسہٕ آسان چھِ دوٗر پہاڑَن کُن. پَتہٕ چھِ یِمَن جاناوَارَن, یِمَن مُختلِف گۄپرَن چاروایَن نِوان اور تاکہِ یِم ہیٚکھن اَتہِ گاسہٕ, تہٕ تَتھ چھِ نیوٗر وَنان. یہِ چھِ واریاہ بوٚڑ جب آسان, واریاہ بوٚڑ کھیوٚل آسان, جب تہِ گوٚو کھیوٚلُے. تہٕ وۄنۍ شٲعر مےٚ ہَسا پیوٚو سُہ یاد ییٚلہِ مےٚ یہِ کوٗر وٕچھ کھیوٚل ہٮ۪تھ یِوان سۄندَر سۄندَر شام. اَمہِ پَتہٕ چھِ بیٚیِس مِسَس وَنان گاشَس منٛز گوٚٹ, گوٚٹ گاشَس منٛز, گاہے اَکھ سَپدان ٲخٕر بیوٚن نیران, شامٕچ لٲل دِتھ وانٛک وانٛک مُژران, روٗد تُلۍ اوٚن پٲغام سۄندَر سۄندَر شام. شٲعر چھِ وَنان زِ گاشَس منٛز گوٚٹ, گوٚٹ گاشَس منٛز. شام کِس وقتَس منٛز چھِنہٕ گاش آسان زیادٕ, نہ چھِ آسان اَنہِ گٔٹ, یِم چھِ آسان مِکٕس سَپیان, یِم چھِ رَلان, یِمَن چھِ میوٚل گژھان. تہٕ گاہے اَکھ سَپدان پَتہٕ چھِ یِم کُنُے گژھان, گژھان چھِ روتُل زور تہٕ یِوان چھِ اَنہِ گٔٹہٕ. صُبحَس چھِ پَتہٕ ٲخٕر بیوٚن نیران, صُبحٲے چھِ پَتہٕ بیٚیہِ نیران بیوٚن, پَتہٕ چھِ بیٚیہِ گاش. شامٕچ لٲل دِتھ, یہِ شامٕچ لٲل دِتھ چھِ دَرَصل وَنان یہِ وانٛک وانٛک مُژران. وانٛک چھُ پَیی, مَستہٕ لَٹرِ چھِ أسۍ وانٛک وَنان, دَپان یہِ اَن, یُس ہَسا یہِ اَنہِ گوٚٹ چھُ روتُل چھُ, یہِ ہَسا چھِ پَنٕنۍ وانٛک مُژران, یعنی یہِ چھُ مَس پَنُن ترٛاوان یَلَے. اَنہِ گوٚٹ چھُ گژھان تٔری, روتُل اوٚن پٲغام, أتھۍ منٛز چھُ روتُل یِوان سۄندَر سۄندَر شام. بیٚیِس مِسرَس وَنان ٲخری مِسرٕ چھِ اَمیُک, ٲخری یہِ بنٛد چھِ اَمیُک, گٔٹۍ کوٚر ٹھُر ہیوٗ اِنسٲنۍ نظرَن, پَتہٕ چھِ اَنہِ گٔٹ گژھان, گٔٹ گوٚٹ گژھان, تہٕ یہِ ہَسا چھِ اِنسٲنۍ نظرَن ٹھُر کَران, رُکاوَٹ کَران. گوٚٹ سَمیُک وٮ۪وہار اوٚنٛد پوٚک ناہوار, پَتہٕ چھِنہٕ اَتھ اَنہِ گٔٹِس منٛز اِنسان ہٮ۪کان وٕچھِتھ کِہیٖنۍ, أمِس چھِنہٕ بوزنہٕ یِوان کِہیٖنۍ, تِکیٛازِ اَنہِ گٔٹ چھِ آسان گٔمٕژ. دَم پھُٹ گاشَن, گاشَس چھِ پوٗرٕ پٲٹھۍ دَم پھُٹان, پَتہٕ چھِنہٕ اَسہِ یِوان اَتھی کِہیٖنۍ. بے شۄنٛگ ژھٮ۪پھ دِژ, دِژ أمۍ ژھٮ۪پھ, وۄنۍ چھِنہٕ گاش یِوان اَتھِ کِہیٖنۍ. زَنمُک یی اَنجام سۄندَر سۄندَر شام, شٲعر غلام احمد فٲضل بَد خوٗبصوٗرت طٔریٖقَس وَنان. وۄنۍ اِنسان اگر تُہۍ سٔنِو, اِنسان سٕنٛز زِندگی منٛز تہِ چھِ یِتھَے پٲٹھۍ گژھان, اَکہِ دۄہ شام اَکھ تہٕ اِنسان چھِ مَران. أمۍ سٕنٛز زِندگی منٛز تہِ چھِ بِلکُل یِتھَے پٲٹھۍ گژھان, زَنمُک چھُ یی اَنجام, یِتھَے پٲٹھۍ چھِ زِندگی تہِ ختم گژھان سۄندَر سۄندَر شام. مےٚ چھِ وُمید تۄہہِ آسہِ سَمٕجھ آمُت. بہٕ کَرٕ اَکہِ پھِرِ اَتھ بیٚیہِ اَکھ تعلیٖم اَتھ ہیٚرِ پٮ۪ٹھ زِ یَتھ یُس زَن متن پَرٕ بہٕ بیٚیہِ. کۄہَن پیٚٹھۍ پیٚٹھۍ بالَن أنٛدۍ پٔکۍ آیِستانَن شیٖن, شیٖنَس مۄکھ رٔنٛگیٖن, شفقَن ہٕنٛدۍ فٔتۍ شولان وۄشلان, پوٗرب کِنۍ سۄن آم سۄندَر سۄندَر شام. کھیتَن لارُن کھٮ۪ن چٮ۪ن ژھارُن, ژَرِ تامَتھ حٲران نفسٕکۍ مُشکِل زان, کٔمۍ دیُت جاناوارَن آلو آلٮ۪ن کُن لٔج لام سۄندَر سۄندَر شام, سۄندَر سۄندَر شام. اَمہِ پَتہٕ وَنان بیٚیِس مِسرَس منٛز, بیٚیِس اَتھ بَندَس منٛز, أتھۍ منٛز گامٕچ سۄندَر آمٕژ پھیٖرِتھ کھیوٚل ہٮ۪تھ بال, پٔتۍ پٔتۍ لَژھِ دُمبال, پیا پیا میا میا, پیا پیا میا میا, نیٖرُک جب یاد آم سۄندَر سۄندَر شام. گاشَس منٛز گوٚٹ, گوٚٹ گاشَس منٛز, گاہے اَکھ سَپدان ٲخٕر بیوٚن نیران, شامٕچ لٲل دِد وانٛک وانٛک مُژران, روتُلۍ اوٚن پٲغام سۄندَر سۄندَر شام. پَتہٕ چھِ ٲخری
تقریٖباً گٔٹۍ کوٚر ٹھوٚر ہیوٗ اِنسٲنۍ نظرَن کوٚٹ سَمیُک وٮ۪وہار اوٚنٛد پوٚک ناہموار دَم پھُٹ گاشَن بیٚیہِ بے شۄنٛگَس ژھٮ۪پ دِژ زَنمُک یہِ اَنجام سُنٛدر سُنٛدر شاہ. سانہِ پٮ۪ٹھ کٔر مےٚ کَتھ, تَمہِ پَتہٕ وٕچھو لفظ معنی آیِستان گٔے کَلٕچ تال, چھِ وَنان اَکثر بیشتر کھۄرٕ پٮ۪ٹھ آیِستانَس تان کَلٕچ تال گٔے آیِستان. جب گوٚو تیٖر کھُل دَمبال گوٚو پَتہٕ پَتہٕ شفق گوٚو شامرٕنہِ دۄہ لوسنہٕ وِزِ ییٚمہِ ساتہٕ مغرب اَنٛد آسمانَس پٮ۪ٹھ نوٚن نیرَن وول وۄزجار پھٲلان چھِ تَتھ چھِ شفق وَنان. پوٗرب گوٚو مشرق, کھیوٚل گوٚو رَبہٕ یا واریاہ تعدادَس منٛز تیٖر تہٕ گُپَن. وانٛگ گٔے مَستٕچ وَردِتھ تہٕ وٕنِتھ بَنٲومٕژ رَزٕ, یعنی مَستہٕ سٲری شاکَس یا گۄگجَن تہِ وانٛگ مٔژراوان یا گۄگجہِ آرام. پَتہٕ چھِ أمِکۍ سوال جاناوَرَن کیٛازِ چھِ اَلٮ۪ن کُن لام سَبٕز لٔجمٕژ, تِکیٛازِ شام سَپُد, لِہٰذا کٔرِتھ چھِ تَوَے یِمَن لام لٔجمٕژ, یِم چھِ پنٛنٮ۪ن اَلٮ۪ن کُن یِوان. گامہٕ کوٗر کیٛاہ ژٕ بالہٕ پٮ۪ٹھ واپَس یِوان, گامہٕ کوٗر چھِ کھیُل ہٮ۪تھ واپَس یِوان. یِتھَے پٲٹھۍ چھِ یِمَن بَندَن تشریح کَرٕنۍ تہٕ یِم چھِ مےٚ آلرٔڈی بہٕ شِیَر کَران, تُہۍ ہیٚکِو یِم باضٲبطہٕ پٲٹھۍ مےٚ نِش حٲصِل کٔرِتھ تَمِکۍ نوٹٕس. شام نظمہِ ہُنٛد خُلاصہٕ چھُ لیکھُن, ہیٚکِو آرام سان. خٲلی جایَن منٛز چھِ یِمَن جاناوارَن ہٕنٛز کینٛہہ دِتھ, وٕچھنہٕ چھِ یِم کیٛاہ بولہِ چھِ کَران. اگر أسۍ بَتُک وٕچھو, بَتُک چھُ کَران وانٛک وانٛک, کوتُر چھُ کَران آواز گُٹر گوٗ, کُکِل چھِ کَران گوٗ گوٗ, تُلٕر چھِ کَران بٕنٛگ بٕنٛگ, ہٲر چھِ کَران چی چی, ژٔر چھِ کَران چیٖرِو چیٖرِو, شِر چھِ کَران پیاں پیاں, ہوٗن چھِ کَران ٹاوں ٹاوں, بیور چھِ کَران میو میو, کاو چھِ کَران ٹاو ٹاو, بُلبُل چھِ کَران پِچ پِچ, تہٕ کۄکَر چھِ کَران کرٛوٚت کرٛوٚت. یِم چھِ آوازٕ مُختلِف یِم زَن یِم جاناوار چھِ تِم چھِ کَڑان. تہٕ یِتھ پٲٹھۍ سَپُد یہِ سبق ختم. مےٚ چھِ وۄمید زِ یِم زَن میٛٲنۍ وٕچھَن وٲلۍ یِم زَن ناظریٖن آسَن, بیٚیہِ بوزَن وٲلۍ سامعیٖن آسَن, تِمَن آسہِ ویٖڈیو لیکچَر سَمٕجھ آمُت. تہٕ بیسِکس ویٖڈیو لیکچرَس ہٮ۪تھ سَپدِ بیٚیہِ تۄہہِ سۭتۍ جلد مُلاقات. تہٕ یِہوٚے اُمید تھاوو زِ تُہۍ کٔرِو یہِ چَنَل سَبسکرایب, یَتھ بٔرِو زیادٕ لول تہٕ باقٕیَن تام واتنٲیِو أزکِس لیکچرَس منٛز یُتُے. توٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ.